اہن، لوگُتھ بٲلِتھ کالہٕ شور تہٕ بکواس تُلُن۔ نہ مےٚ پتہٕے ٲسۍ پاکِستان زینی نہٕ۔ اہن، تِمو ہے روہرن ٲسۍ تسلیہ کٔرمٕتۍ۔ تو یہِ چھا أزۍ ہوت؟ یہِ ہاو چھُ پٔتمیو کینٛہو ؤرِیو پٮ۪ٹھ کتھ۔ اہن، یِم نَے زینن وُمرن تہٕ وٲنٛسن۔ بٔلۍ لوگُتھ ییٚتہِ کالہٕ أنِتھ یِم بنگول ونگول، نہ ڈوٗلی وۄنۍ بنگولٕے أنٛدرٕ کنہِ۔ ژھٕن تک وۄنۍ دٲرِتھ۔ دپان اوسُکھ، بہٕ ترٛاوٕ ٹاس، بہٕ ترٛاوٕ ٹاس۔ وٕچھ تما کۭتیٛاہ ٹاس ترٛٲے ہندوستانن۔ اہن، بٔلۍ لوگُتھ ییٚتٮ۪ن پٔر پٔر کرُن۔ بہٕ تھٔچُس پانہٕ۔ بیٚیہِ کیٛاہ اوسُکھ دپان، ییٚتہِ ژٔلۍ زِ مالیُن، ییٚتہِ بیٚہہِ زِ نہٕ کینٛہہ۔ نہ مےٚ پَیی ٲس، ییٚلہِ تِمو سُہ خٲلی چھُ متان، اہن، سُہ چھا پتہٕ آوُٹ گژھان؟ نہ، سُہ نَے چھُ مانان کِہیٖنۍ۔ وٕچھ تا وۄنۍ، بٔلۍ اوسُکھ لاگان ہنٛگتہٕ منٛگس پٮ۪ٹھ ییٚتٮ۪ن شور کرُن۔ ہتاے نیرِ وۄنۍ ساجد، ژےٚ چھے پاے اُکنتھ۔ تِمے واژاے اَسہِ زیننس۔ وۄنۍ یہِ چھُ ہار جیٖت یُتھُے آسان، اہن، یہِ چھُ کرکٹ یی۔ یا زینہِ ہن تِم تہٕ یا زینہِ ہا پاکِستان۔ نَے وۄنۍ دیُتُکھ نہٕ قٕسمتن ساتھ، نتہٕ ٲسۍ تِم میچ زیٖنِتھ۔ اہن، کیٛاہ چھکھ ییٚتٮ۪ن ونان؟ اگر تِم بیٚیہِ 10 میچ تہِ ہارن نا، أسۍ حظ چھِ تیٚلہِ تہِ پاکِستان۔ مےٚ حظ چھِ تیٚلہِ تہِ تِمن ہٕنٛز ماے۔ اہن، لوٚگ سیٚکھے ؤنِتھ سارنٕے دۄن، کیٛاہ رووُتھ ژےٚ؟ ژٕ چھکھ دپان مےٚ ٲس پتہٕے۔ ژےٚ چھُے نہ پھکھ ژلان گۄڈے نیٖرِتھ، تِم زیننٕے نہٕ، تِم چھِنہٕ پتہٕ زیننٕے۔ ژےٚ اگر یہِ پھکلر چونٛٹھ آسہِ ہن بنٛد تھوٚمُت نا، تِمو آسہِ ہا زیوٗنمُت۔ ہتو گنیا، یہِ چھُے ژےٚ وۄنۍ غم ونناوان، لٔج سا بلاے۔ اہن، یہِ چھُکھ نہ دزان أنٛدرٕ۔ ژےٚ وٕنکٮ۪ن رٮ۪تھ چھے نے ہیٚژمٕژ۔ اہن، وٕنکٮ۪ن ہورُے ژےٚ پاکِستانس میچ تہٕ ژٕ کیٛاہ مانکھ؟ تِم آسن وٕنکٮ۪ن بِہِتھ خۄش تہٕ اصل پٲٹھۍ۔ تفریٖق تھوٚوُن کٔشیٖرِ ہِنٛدٮ۪ن بیٚیہِ ییٚمِس غنی کھٔرِس۔ تو نیر، کر کٲمہ، کر کُنہِ جایہِ ہۄتھ روہنَسٕے اوس ژوٚٹ دیُن۔ وَلہٕ بٔلۍ ژھٕنُتھ دۄہ ضایع کٔرِتھ راتھ۔ اہن، وۄنۍ چھُکھ نہٕ آز تہِ مانان کُن یُنُے۔ نہ وۄنۍ چھُ ژےٚ أتھۍ غمسٕے منٛز بِہُن۔ اہن، وۄنۍ کَرٮ۪کھ نہ کٲمہ وٲمہ کِہیٖنۍ، نہ ہورُکھ تہٕ ہورُکھ۔ وۄنۍ کیٛاہ تِم ژےٚ دی ہِنہِ؟ اگر ہندوستان زینہِ، سُہ چھُ اَسے فٲیدٕ۔ ژٕ چھُکھ بٔلۍ دَپان، بہٕ چھسے پاکِستان، پاکِستٲنۍ۔ تَتہِ تُلہِ ساجہ مٔلۍ لاگہِ ییٚتٮ۪ن بکواس کرُن۔ لوگُتھ ژےٚ وَنُن، أسۍ چھِ ہندوستٲنۍ، ہندوستٲنۍ، اَسہِ چھُ فٲیدٕ۔ تَلے مہ لاگ ییٚتٮ۪ن بکواس کرُن، پٔر پٔر چھکھ لاگان بٔلۍ ہنٛگتہٕ منٛگس پٮ۪ٹھ۔ وُنۍ ژھٕنتھ بہٕ جڑس سۭتی وٕڑٲیِتھ۔ مےٚ پننُے وٕنکٮ۪ن تفریٖق ووٚتھمُت ٹینشن، مےٚ نہٕ دٮ۪ماغٕے کران کٲم، ژٕ چھکھ یِوان وٕنکٮ۪ن، مےٚ پننُے نار ہیوٚتمُت، ژٕ چھکھ یِوان پیٹرول بٔنِتھ۔ نہ نیر گژھ ییٚتٮ۪ن کر کٲمہ کارا کُنہِ جایہِ، مہ یہِ کر ییٚتٮ۪ن کتھ کتھ۔ اہنہِ مٔے کر مےٚ وٕنکٮ۪ن زیٖر زیٖر، مےٚ حظ چھُے وٕنکٮ۪ن پننُے ٹینشن۔ یے اوسُکھ نہ ونان راتھ تہِ نیر گژھ ییٚتہِ مالیُن، ییٚتہِ مہٕ لاگ کینٛہہ کرُن، أسۍ چھُ ییٚتہِ میچ۔ اہن، ژٕ چھُکھ نہ یِوان جذباتن ؤرنہٕ، پتہٕ چھُے نہٕ روزان پانس تام کِہیٖنۍ۔ ہا ہا نہٕ ہورُکھ تہٕ ہورُکھ، وۄنۍ کیٛاہ تِم ژےٚ دی ہِنی؟ وۄنۍ کُس تفریٖق چھُے ژےٚ؟ اہن، ژےٚ کتھ چھُے نار ہٮ۪وان؟ زہرہ دی ہِنی ژےٚ۔ نہ وۄنۍ یہِ چھُ کرکٹ یُتھُے آسان، ہورُکھ تہٕ ہورُکھ۔ نہ ووتھ وُڈرٕ تامَے گژھو۔ آمن تہٕ گامن مۄکلٲو رۄہنَس ژوٹ دِتھ۔ آمن تہٕ گامن مۄکلاے ٲلوٕ ؤیِتھ۔ اہن، رازما وَوان۔ تو کٕم کٕم چیٖز وَوان، پگاہ ییٚلہِ نہٕ پَتہٕ سیُنُے آسان، پَتہٕ ییٚلہِ چھِ دَپان، تو وَن پٮ۪ٹھ سِنۍ، ہے مےٚ کیٛاہ پونٛسہٕ چھا وَسان؟ اہن، وٕنکٮ۪نَے وٲر خۄدایَس حوالہٕ۔ وٲرے چھُ وٕنکٮ۪ن، ووتھ وَوہوس وٕنکٮ۪ن، تیٚلے کھٮ۪مہوس پگاہ کینٛہہ۔ اہن، ییٚلہِ نہٕ وۄنۍ زنٛگہِ پٮ۪ٹھ زنٛگٕے تُلو تھوٚد تہٕ تیٚلہِ کیٛاہ پانَے کھسہِ سا؟ ہتے ساجہ، وَلَے صُبحَنَے وٕچھو، مٔے کر ژٕ وٕنکٮ۪ن بکواس۔ ژےٚ ووٚنُے وٕنکٮ۪ن مہٕ کر بکواس، پتہٕ گوٚژھ نہٕ کرُن کینٛہہ۔ ژٕ نَے چھکھ پتہٕ ماننٕے یورُک، ژےٚ چھکھ پتہٕ ماچھ تُلرِ ہِنٛدۍ پٲٹھۍ گژھان اگادے۔ آ، نیر ییٚتٮ۪ن کر کٲمہ کارا کُنہِ جایہِ۔ ژےٚ لوگُتھ زیادٕ بکواس کرُن۔ وَلَے وۄنۍ کتہِ کھسہِ ہا تِمن أزۍ، وۄنۍ کتہِ گٔے تِمے بٔڑۍ یِمو ووٚو۔ وَلَے وَوو أسۍ صُبحن، مٔے ہےٚ ٹینشن۔ ژٕ کیٛازِ چھکھ ٹینشن ہٮ۪وان؟ وۄنۍ روزِ اَسے وَونَے۔ وٕنکٮ۪ن چھُ گام تازٕ، وٕنکٮ۪ن ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ کٔرِتھ۔ ژٕ کر کٲم، ژٕ تر اَپور، مےٚ أنِتھ ژٕ چایہِ دامہ اکھ کٔرِتھ نا۔ مےٚ چھُ وٕنکٮ۪ن پننُے جیڑٕ، وۄنۍ گژھٕ بہٕ بیٚیہِ چَمہٕ بہٕ تَمٲکۍ دامہ نا، اَمے گژھے بہٕ یورٕ ٹھنٛڈ ہیوٗ، نتہٕ چھَنہٕ میٲنۍ دٔلیٖلٕے ٹھنٛڈ گژھنٕچ۔ تھاو تما غنی کھرِ، اَسہِ چھَنہ پَے۔ وۄنۍ گژھی ژےٚ جٔجیٖر چِلمہٕ سۭتۍ ٹینشن کم۔ نہ میٲنۍ کِنۍ مت وٕچھتَنے میون خۄداے زانٛہہ تہِ کینٛہہ وَوُن اَتھ زٔمیٖنَس۔ ییٚلہِ پگاہ سیُن پیٚیی نہ اَنُن، اَتے تَری فِکرِ۔ اہنہٕ، تَمے وِزِ یی ژےٚ میٲنۍ کَتھ سمجھ، یُس ساجَس وَنان وٲرڈَے ٲس۔ اگر کریایاوُس کینٛہہ، وٕنکٮ۪ن کَرٕہوس آرامٕے۔ اہنہٕ، ییٚلہِ نہٕ أسۍ تہِ کٔرٕس حرکتٕے، سُہ کیٛاہ کَرِ؟ سُہ کیٛاہ آسمانَے دِیہِ؟ دَپان، حرکتہ کر تہٕ برکتہ کر۔ اہن، ییٚلہِ نہٕ أسۍ حرکتٕے کَران، تہٕ میٲنۍ کِنۍ ما وٕچھنے میون خۄداے زانٛہہ، وُمرَن تہٕ وٲنٛسَن ما وٕچھنے میٛٲنۍ کٲم ٲس وَنٕنۍ۔ ییٚلہِ ژےٚ پیٚنی پگاہ دۄہے دۄہے 200، 250 اَنُن نہ سیُن، اَتے یی ژےٚ سمجھ۔ ژَلہِ نی پَتہٕ یِم بیٚیہِ داڑِ وال تہٕ مَس نیٖرِتھ۔ نٔے ساج، اہنہِ دَپان ہے ساروے چھُ ٲلوٕ وَیمٕژ۔ تہٕ اَسہِ نہ یُہُس ٲلوَے درٛایے، وۄنۍ دِزِ ہا اَتے ٲلوٕ ترٛکھ کھنٛڈ۔ اہنہِ وۄنۍ کیٛاہ گژھیو؟ تۄہے غلبہٕ ٲلوٕ آسِوٕ۔ سٲری چھِ آز وَوان ٲلوٕ۔ نٔے وۄنۍ دِزِ ہا مےٚ تہِ ترٛکھ کھنٛڈ، اہنہِ اَسہِ نَے چھُ کِہیٖنۍ۔ أسۍ تہِ وَوہاو ٲخٕر، پَتہٕ نِزِ ہا واپسٕے ہردٕ۔ ہردٕ کیُتھ نِزِ ہا واپسٕے، نَے توتہِ دِوان اَتہِ کینٛہہ۔ اہنہِ نَتہٕ چھُ اَسہِ اَننہِ مٔلۍ۔ تۄہہِ مٔلۍ تہِ ہا نہ ییٚلہِ نہٕ بَنے کُنہِ جایہِ۔ ہڑے ساجا، أمِس بیٚنہِ ہٕنٛز دَگ پیٚیہِ تہٕ نٮ۪ما گرس چھے۔ اَسہِ ہے چھِ ترٛکھ اکھ زٕ، تِم چھِ اَسہِ وَوٕنۍ کِنۍ۔ نہ چانہِ یوت کھوتَے، چانہِ موٗجوٗبَے کَرٕ بہٕ ساسَن ڈاکھ۔ ٲلوٕ کیٛاہ اوس مسلہٕ؟ زٕ ترٛکھ دِمہٕ ہاے ژےٚ بہٕ اگر آسہِ ہن۔ مگر وۄنۍ چھُیی نہٕ تہٕ وۄنۍ کیٛاہ کَرٕ لٔج سےٚ بَلاے۔ تہٕ وۄنۍ کَر کٲم، یِمَن رِشَن ہے چھِ، تِمَن ہے چھے واریاہ ٲلوٕ نیران۔ تِمنٕے وۄنۍ تِمنٕے۔ اَسہِ نہ حظ چھیی لٔج سے بَلاے۔ ہڑے، أمۍ سٕے باے سٕنٛز دَگ پیٚیہِ تَلہِ مگر اَسہِ چھے۔ چانہِ اوس نتہٕ کھوتَے۔ نَے وۄنۍ کیٛاہ گژھِ ہا چانہِ ٲلوٕ ترٛکھ سۭتۍ؟ مگر اَسہِ نہ حظ چھیی یُہُس، تِمَے ہۄژٕ سارے۔ اہنہِ أمِس کۄنٛگلاش گوٚژھ میون پروردگار تُلُن اوٗرۍ۔ اہنہِ سۄ نہ چھُ زٕرناوان تَتہِ کِہیٖنۍ۔ کالہٕ چھِ وَوان، صُبحن چھِ آسان تٔمۍ مۄکلامژٕ تِم کھٮ۪تھ، ژھٕنان کٔڑۍ کٔڑۍ۔ اہنہِ أمے تاونَس لٲگِتھ أمۍ کۄنٛگلاش۔ ہتے ساجا، تہٕ بیٚیہِ ییٚلہِ ژےٚ آسہِ تہٕ ژٕ ناے دِکھ، ژٕ ہا چھَکھ پنٛنِس چیٖزَس کِژھ خراب۔ اہنہِ مےٚ ٲسۍ اوترٕ رازما تہِ دِژمَے۔ ژٕ چھَکھ منٛگان کینٛہہ تہٕ مےٚ نہ حظ چھُ لَگان کانٛہہ چارَے ژےٚ دِنَس۔ مگر پَنُن چیٖز نہ حظ چھَکھ ژٕ زانٛہہ دِوان۔ اَصلی ہیبِن چھَکھ ژٕ خرابٕے ٲسمٕژ، مےٚ ناے ٲس پَے۔ اہنہِ وۄنۍ کیٛاہ گژھی ژےٚ؟ اِنسان حظ چھُ حاجتن ہُنٛد، دُنیا چھُ سورُے حاجتن ہُنٛد۔ اہنہِ وٕنکٮ۪ن چھِ مےٚ ضوٚرَتھ، پگاہ آسی ژےٚ۔ یَوٕ ییٚلہِ دوٚپُتھ رازما ترٛکھ کھنٛڈ دِتھ، وٕچھ تا کِتھ پٲٹھۍ دیُت مےٚ۔ بیٚیہِ اوس دَپان حبیب کھۄر، مےٚ چھُ یہِ کٔمِس تام دیُن۔ مےٚ دوٚپُس، نہ، یہِ چھُ ساجَس دیُن، تٔمۍ مۄنٛگ یِتھ پٲٹھۍ رازما ترٛکھ۔ اہنہِ وۄنۍ چھَکھ ژٕ پنٛنِس چیٖزَس کِژھ خراب۔ یہِ ہیبِن گوٚو تاوَن۔ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ ہتس سلیٖماے، وٕچھ ما چھُے ژےٚ میون بیٚہوان؟ تۄہہِ چٲنی دگ پیٚتنم تہٕ أمِس بیٚنہِ ہٕنٛز دگ پیٚتنم نہ چھیی أسۍ۔ کیٛاہ رووُے ژےٚ، چانہِ اوسے کھوتَے؟ تہٕ ژےٚ ہا دِمہٕ ہاے بہٕ ترٛکھ بدلہٕ زٕ ترٛکھ، مگر اَسہِ نہ چھے لٔج سے بلاے۔ وَلہٕ تیٚلہِ تہِ ہاے کَرٕ بہٕ أمِس غنیَس سۭتۍ کَتھ، ژےٚ چھے نہ أمۍ سٕنٛز پَیی۔ اگر بہٕ أمِس وَرٲے کینٛہہ چھَس کَران تہٕ یہِ چھُ پَتہٕ گَرِ شوران۔ وَلہٕ بہٕ وَنَس، اگر اوس اورٕ یورٕ کینٛہہ تہٕ بہٕ ہاے دِمَے تیٚلہِ تۄہہِ، مہ بَر ژٕ ٹٮ۪نشَن۔ ییٚلہِ نہٕ تیٚلے ہٮ۪مو بہٕ رِشَن ہِنٛدِس، ژےٚ دِمَے۔ ژٕ چھَکھ دَپان کَتھِ پٮ۪ٹھ، ژٕ چھَکھ خراب، ژٕ چھَکھ خراب۔ پَتہٕ چھُ مےٚ کھَسان غُصہٕ ہاے۔ بہٕ چھَس پَتہٕ دَپان، یَتھ ژٕ چھَکھ، سۄ چھَکھ، بہٕ ترٛاوَتھ نہٕ وۄنۍ ژٕ زِندٕ کینٛہہ۔ کھالان چھَکھ پَتہٕ زورٕ زورٕ اِنسانَس شٲستی۔ ووٚنُے ژےٚ اَکہِ، ووٚنُے ہاے چھُے نہ، چھُے نہ، چھَکھ نہٕ ماننٕے۔ وَلہٕ وۄنۍ کَرٕ بہٕ تیٚلہِ تہِ غنیَس سۭتۍ کَتھ، وٕچھو سُہ تہِ کیٛاہ وَنہِ۔ اگر اوس کینٛہہ تہٕ دِمہوے۔ ہتے ساجا، تھاے مےٚ ناے ضوٚرتھٕے۔ وۄنۍ چھَکھ ژٕ دَپان گۄڈٕ کَرٕ بہٕ خاندارَس سۭتۍ کَتھ، غنی ٹوٹھَس سۭتۍ کَرٕ بہٕ کَتھ۔ اَہنہِ سُہ نَے دِوان ہُتھ تہٕ پَتہٕ ییٚلہِ ژٕ وَنہِ ہَسٕے تہٕ پَتہٕ کَتہِ دِی سُہ؟ تٔمِس ہے آمُت تہٕ گامہٕ منٛز أسی کھَران۔ مےٚ چھُنہٕ یِوان سَمجھٕے تٔمِس کیٛاہ چھِ سٲنۍ نفرت۔ تہٕ تھاے ساجا، اِنسان چھُ یِوان اُمید ہٮ۪تھٕے، تُہۍ ہے چھِو ییٚتہِ نااُمید کَران اِنسانَس۔ تھاے وَلَے بہٕ ہاے ہٮ۪مہٕ بدلٕے کٲنٛسہِ، بہٕ ہاے وَنہٕ مالِنٮ۪ن تِمنٕے اَتہِ سوزناو یور۔ کیٛاہ ہے رووُے ژےٚ؟ وۄنۍ بَنہِ نَے پَتہٕ اَسہِ ٲلوٕ ترٛکھ۔